شیعن چھِ اَمہِ موٗجوٗبن کافر ونان، کیازِ کہِ یِم چھِنہٕ صحابن کینٛژھن مانان کِہیٖنۍ تہِ نہٕ۔ آیا اگر نہٕ کانٛہہ صحابیس کٲنٛسہِ مانہِ، أمِس ونوٕ أسۍ کافر؟ ؤلِو زانو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ عرض کرو تۄہہِ عزیزن درمیان کہِ مُسلمان چھِ پرٛٮ۪تھ کانٛہہ چیٖز قرآن منٛز ژھانڈان۔ لہذا قرآنس اگر أسۍ پرٛژھان چھِ کافر کس ونان، قرآن چھُ اَسہِ واپس فرماوان کہِ کافر چھُ سُہ اکھ شخص یُس خۄداے سٕنٛدِس وحدانیتس پٮ۪ٹھ انکار کرِ۔ سُہ شخص یُس پیغمبرس پٮ۪ٹھ اعتقاد تھاوِ نہٕ کِہیٖنۍ تہِ نہٕ۔ سُہ شخص یُس قرآن کریٖمس انکار کرِ۔ سُہ شخص یُس نہٕ قیامتس پٮ۪ٹھ اعتقاد تھاوِ کِہیٖنۍ، أمِس چھِ ونان کافر۔ یتھ جایہِ نہٕ صحابن ہٕنٛز ذِکر چھِ آمٕژ کِہیٖنۍ تہِ نہٕ۔ لہذا امہِ سۭتۍ چھِ اَسہِ فِکرِ تران کہِ پیغمبر گرامی ماننہٕ پتہٕ اگر نہٕ کانٛہہ کٲنٛسہِ صحابس مانہِ کِہیٖنۍ تہِ نہٕ، امہِ سۭتۍ ہٮ۪کو نہٕ أمِس شخصس أسۍ کافر ؤنِتھ کِہیٖنۍ۔ ہاں، البتہ أکِس جایہِ چھِ اَسہِ فِکر کرٕنۍ ضروٗری، کیازِ یہِ کتھ ہٮ۪کو نہٕ أسۍ امیر المؤمنین علی ابن ابی طالب علیہ السلامس پٮ۪ٹھ لٲگِتھ کِہیٖنۍ تہِ نہٕ، کیازِ تٔمِس مُتعلِقن چھُ پیغمبر گرامی فرماوان کہِ اے علی، ژےٚ سۭتۍ کرن محبت صرف مومن تہٕ ژےٚ سۭتۍ تھاون بغض و نفرت صرف منافق۔ تۄہہِ چھُ پانس زانُن کہِ تُہۍ کتھ ٹیٖمس منٛز چھِو۔